باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ أسۍ ٲسۍ پران کتاب الاثاثی، یۄس زن عربی زبٲنۍ ہٕنٛز اکھ مشہوٗر و معروٗف کتاب چھِ، یِم نان عربک چھِ تِہنٛدِ خٲطرٕ۔ اور اتھ منٛز پٔرۍ پتھ کُن اسہِ زٕ سبق، زٕ لیسن، اور تِم زٕ لیسن ٲسۍ کلاس روٗمس ریلیٹڈ۔ اور آز چھُ ترٛیٚیِم لیسن، الدرس الثالث، الدرس الثالث۔ الدرس الثالث۔ الدرس الثالث۔ الدرس الثالث۔ الدرس الثالث۔ Lesson 3۔ Lesson 3۔ Third lesson. یہِ چھُ کتھ مُتعلق؟ المرور، ٹریفکس ریلیٹڈ۔ المرور means traffic. Traffic related چھُ یہِ لیسن، یتھ منٛز ہیٚچھو أسۍ ووکیبلری، الفاظ معنی ریگارڈنگ ٹریفک۔ ٹھیٖک چھا؟ بیٚیہِ سینٹینسز، لۄکٕٹۍ لۄکٕٹۍ سمپل سینٹینسز ٹریفکس ریلیٹڈ۔ اتہِ نَس چھُ گۄڈٕنیُک اکھ وٲڈ، سُہ چھُ سیارہ۔ سیارہ۔ سیارۃ۔ اگر ترٛاوو تیٚلہِ گوٚو سیارہ۔ سیارہ۔ سیارہ میٖنز کار۔ سیارۃ کار۔ نیکسٹ، حافلۃ۔ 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 حافلہ میٖنز بس۔ حافلہ میٖنز بس۔ شاحنۃ۔ شاحنۃ۔ شاحنہ۔ اگر ترٛاوو، شاحنہ۔ شاحنہ میٖنز ٹرک۔ نیکسٹ وٲڈ، دراجۃ۔ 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 دراجہ میٖنز بایسِکل۔ ہاں۔ دجاجہ۔ One is دجاجہ and second is دراجہ۔ دجاجہ means hen and دراجہ means bicycle. Next is دراجۃ و سیارۃ۔ اگر وۄنۍ زٕ وٲڈ کمباین آسن کرٕنۍ، تیٚلہِ انو تِمن منٛزس و۔ اور و یُس لیکھنہٕ چھُ یِوان، یہِ چھُ یِوان لیکھنہٕ دوٚیمِس وٲڈس سۭتۍ، دوٚیمِس وٲڈس نزدیٖک۔ دراجۃ و سیارۃ۔ دراجہ و سیارہ۔ دراجۃ و سیارہ۔ یِم چھِ مُختٔلِف طریٖقہٕ اَمِکۍ پرنٕکۍ۔ اگر ترٛاوو شاہ، تیٚلہِ یی لاسٹ کِس حرفس، یہِ چھُ راوُنٛڈ تا، گول تا، یہِ بناونہٕ ہا ساکنہ۔ دراجہ و سیارہ، دراجہ a bicycle and a car، سیارہ a car۔ حافلۃ و شاحنۃ، a bus and a truck. اشارۃ مرور، اشارۃ مرور، traffic signals, traffic symbols، traffic signals, traffic symbols. یہِ گوٚو کلیئر؟ آ، یہِ کٔرِو تُہۍ کوٗشِش رِپیٖٹ تہِ کرنَس، سو that pronunciation تہِ گژھِ صحیح۔ تہٕ بیٚیہِ کھسہِ، آ، اَمہِ سۭتۍ گژھن یِم یاد تہِ، یِم وٲڈٕس۔ اشارۃ مرور، ٹریفک سگنلز۔ اچھا، فرسٹ، احمر۔ احمر میٖنز ریڈ۔ احمر ریڈ۔ یا احمر اگر شاہ ترٛاوو، تیٚلہِ گوٚو احمر۔ اگر فُل پرو، تیٚلہِ گوٚو احمر۔ اتھ چھنہٕ تنویٖن یِوان لاسٹس کینٛہہ۔ یِم وٲڈٕس افعل چہِ شکلہِ پیٹرنس پٮ۪ٹھ آسن، اتھ فارمہِ منٛز آسن، تِمن چھنہٕ تنویٖن یِوان لاسٹس لیکھنہٕ۔ اس لیے احمر، افعل، اصفر، اخضر، یِمن یی نہٕ احمرُن نہٕ کینٛہہ، اصفرُن نہٕ کینٛہہ، اخضرُن نہٕ کینٛہہ۔ ہاں، اگر ترٛاوو شاہ، تیٚلہِ پرو نہٕ پیش تہِ لاسٹس کینٛہہ، تیٚلہِ دِمو جزم۔ تیٚلہِ گوٚو احمر، اصفر، اخضر۔ آ، احمر میٖنز ریڈ، اصفر میٖنز یلو اینڈ اخضر میٖنز گرٛیٖن۔ قف، قف میٖنز سٹاپ، رُکو۔ استعد، بی ریڈی۔ استعد، بی ریڈی۔ سِر، گو۔ سِر، گو۔ اچھا، اچھا۔ احمر، ییٚلہِ ریڈ لایٹ آسہِ، تیٚلہِ کیٛاہ چھُ؟ ریڈ لایٹہِ ہُنٛد مطلب کیٛاہ چھُ؟ قف، سٹاپ۔ قف، stop. All these are imperative words. All these are imperative, positive imperative. That means these are orders. Yes, احمر، when there is a red light, that means we have to stop. قف، قف، stop. اصفر، اصفر، yellow. When there is yellow light, that means we have to استعد. استعد means be ready. And when there is اخضر، اخضر means green light, then we have to سِر، go. We have to go. اچھا، نیکسٹ۔ رجل مرور، رجل مرور، traffic man. Traffic man or simply in our traffic police. رجل مرور، رجل means man, مرور means traffic. رجل مرور، simply traffic man. Traffic man is known as رجل مرور. مرور، if we pause, then مرور، رجل مرور. موقف سيارات، موقف سيارات. موقف means place where we stop, where we pause. سيارات، سيارات، سيارات is plural of سيارة. That means car parking or car stand. That means الفاظن منٛز دَپو أسۍ سِمپلَس منٛز، یعنی سٹینڈ، یا یَتھ أسۍ اَڈٕ چھِ أسۍ وَنان۔ موقف سيارات، سۄ جاے ییٚتنَس گاڑِ چھِ رُکان، ییٚتنَس کارٕ چھِ رُکان۔ موقف سيارات، موقف سيارات۔ نیکسٹ، رخصة قيادة، رخصة قيادة۔ رخصة means permission. قيادة means to lead. But when we combine both of these words, then this means license, driving license. رخصة قيادة، driving license, driving license. رخصة قيادة۔ رخصة means permission and قيادة means to lead, permission to lead, to drive. Simply, in simple words, driving license. رخصة قيادة۔ نیکسٹ، طريق، طريق، طريق۔ تُہۍ بوٗزِو یہِ اکثر حج کِس موقعس پٮ۪ٹھ، حج کِس موقعس پٮ۪ٹھ یا عمرہ گژھنہٕ کِس موقعس پٮ۪ٹھ، تَتہِ اکثر ییٚلہِ یہِ لفظ بوٗزِو تُہۍ اکثر، طریٖق، طریٖق۔ خصوٗصاً ییٚمہِ ساتہٕ تَتہِ جنازٕ چھِ پکناوان آسان، واریاہ چھِ آسان جنازٕ تَتہِ کنٹِنیوسلی، تہٕ پتہٕ چھِ آسان تِم، تَتہِ چھِ جام تہِ واریاہ آسان، لُکن جگہ ترٛاونہٕ موٗجوٗب دَپان، "طریٖق، طریٖق۔" یہِ لفظ چھُ تَتہِ یعنی پرٛٮ۪تھ کانٛہہ بوزان۔ آ، مُراد یعنی روڈ ترٛٲیِو یا جگہ ترٛٲیِو۔ آ، طریٖق میٖنٕز روڈ، سٹریٖٹ۔ نیکسٹ، محطة، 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 محطة میٖنٕز سٹیشن۔ محطة میٖنٕز سٹیشن۔ نیکسٹ، شمال۔ شمال means north and شمال means left. Remember this difference. شمال نارتھ اینڈ شمال لیفٹ۔ This is شمال here. شرق۔ شرق میٖنٕز مشرق، that means east. غرب۔ غرب میٖنٕز مغرب، that means waste. جنوب۔ جنوب میٖنٕز ساوُتھ۔ اینڈ بوصلہ، بوصلة آر بوصلہ۔ بوصلة یا بوصلہ چھِ دَپان کمپاسَس۔ کمپاس چھُ لگان ڈایریکشن معلوٗم کرنہٕ خٲطرٕ، تہٕ اس لیے بوصلہ۔ بوصلة میٖنٕز، بوصلہ آر بوصلة۔ بوصلة or بوصلة means compass. Simply if we pause, بوصلہ آر بوصلہ۔ نیکسٹ، التدريبات، ایگزرسائزز۔ التدريب الأول، فرسٹ ایگزرسائز۔ یتھ ایگزرسائزِ منٛز چھِ ییٚتنَس اَسہِ تِمَے رِپیٖٹ وٲڈٕز کَرٕنۍ یِم اَسہِ اوٚتام ہیٚچھۍ، یعنی تِم سٲری وٲڈٕز آیہِ وۄنۍ اَتنَس یِکوَٹَے۔ یِم چھِ کٔژ وٲڈٕز؟ 4 6 آر آیہِ برابر۔ 24 وٲڈٕز چھِ یِم۔ تَمیُک مطلب گوٚو، نٔے 24 وٲڈٕز ہیٚچھ اَسہِ اوٚتام۔ تِم کٕم وٲڈٕز چھِ؟ رِپیٖٹ اَکہِ لَٹہِ۔ سیارہ، یہِ چھُ رِپیٖٹ اَمی موٗجوٗب، سو that یِم پیٚیَن نہٕ الگ یاد کَرٕنۍ کینٛہہ۔ رِپیٖٹ ییٚلہِ یِم بار بار گٔے، یِم گژھن یاد اَپٲری پانَے۔ سیارہ۔ سیارہ۔ اشارہ۔ اشارہ۔ Point out. مرور۔ مرور۔ احمر۔ احمر۔ اخضر۔ اخضر۔ اصفر۔ اصفر۔ طریق۔ طریق۔ رجل۔ رجل۔ شاحنہ۔ شاحنہ۔ حافلہ۔ حافلہ۔ قف۔ قف۔ استعد۔ استعد۔ سر۔ سر۔ رخصہ۔ رخصہ۔ قیادہ۔ قیادہ۔ شمال۔ شمال۔ جنوب۔ جنوب۔ شرق۔ شرق۔ غرب۔ غرب۔ موقف۔ موقف۔ سیارات۔ سیارات۔ محطہ۔ محطہ۔ بوصلہ۔ بوصلہ۔ دراجہ۔ دراجہ۔ التدريب الثاني، التدريب الثاني۔ التدريب الثاني۔ التدريب الثاني۔ التدريب الثاني۔ Second exercise. We have to combine, we have to join same words. سیارہ with سیارہ. This is simple, you can do it. Next exercise. التدريب الثالث. التدريب التدريب الثالث. Third exercise. مرور، یہِ تہِ چھِ، اَتنَس چھِ ریڈ وٲڈٕز رَلاوٕنۍ، ہُمو منٛز وٕچھُن چھُ کُس چھُ ایگزیکٹ وٲڈ تٔتھۍ سۭتۍ۔ مرور، اَتہِ چھُ لاسٹَس مرور وٲڈ اَتھ وٲڈَس سۭتۍ۔ مرور، اَتہِ چھُ رجل، موقف، جنوب، مرور۔ طریق، حافلہ، شرق، طریق، قیادہ۔ گوٚو طریق۔ This is simple. Next exercise. التدريب الرابع. التدريب الرابع. If we pause, التدريب الرابع. التدريب الرابع. Fourth exercise. This is also simple. We have to match pictures with the words. Proper words. There is truck, and truck is known as شاحنہ. There is yellow light. Yellow light is known as اصفر. اصفر. Next, red light. When there is red light, we have to قف, start. We have to stop. There is arrow شمال. Pointing towards شمال. شمال. شمال means north. Next exercise. التدريب الخامس. التدريب الخامس. التدريب الخامس. التدريب الخامس. Fifth exercise. There is driving license and رخصة القيادة. When word for it is رخصة القيادة. رخصة القيادة. Driving license. Next, there is a bicycle on a truck or دراجة فوق دراجة. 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 Repeat. دراجة. فوق فوق شاحنة. فوق شاحنة. فوق. When there is فوق، after فوق will be word having زیر at last always. شاحنة. فوق is adverb of place. After this, there must be a noun having in genitive form. That means having زیر at last. فوق پتہٕ یُس تہِ وٲڈ آسہِ، تَمہِ پتہٕ یی لاسٹَس تَتھ وٲڈَس زیر۔ اس لیے فوق شاحنة۔ اگر ترٛاوو، تیٚلہِ بَنہِ شاحنہ۔ بایسِکل چھُ ٹرٛکہِ پٮ۪ٹھ۔ نیکسٹ، التدريب السادس. التدريب السادس. التدريب السادس. التدريب السادس. Repeat it. ہاں؟ 1 minute. التدريب السادس. التدريب السادس. التدريب السادس. Yes. التدريب السادس. تا چھُ پَرُن پٔتمہِ سۭتۍ رَلٲوِتھ۔ آ، التدريب الثالث نہٕ کینٛہہ۔ التدريب السادس۔ تدریب السادس۔ اچھا، یَتھ ایٚگزرسایزِ، شیٚیِمہِ ایٚگزرسایزِ منٛز چھِ اَسہِ یِم ریڈ کلرس اندر لیٹرز چھِ، یِم چھِ اَسہِ یِم وٲڈٕز پرنس منٛز نٔنۍ کرٕنۍ، تاکہِ اَسہِ تر فکرِ یِہٕنٛز ساوُنٛڈ کیٛاہ چھِ۔ پَروا اَکھ اَکھ لایِن؟ یِتھ کٔنۍ ہُتہِ چھِ فونِک ساوُنٛڈٕز آسان اِنٛگلِشَس منٛز، ایٚگزیکٹ چھِ یِمٕے۔ آ، پٔکِو سا۔ پٔکِو سا، بٕے پَرٕ گۄڈٕ۔ آ۔ رجلٌ۔ آ، رجلٌ۔ رجلٌ۔ آ، یہِ چھِ نٔے پَہَن کَرٕنۍ۔ آ۔ إشارةٌ۔ إشارةٌ۔ آ، نہ، نہ۔ نہ، ژور لاینہٕ چھِ۔ یا أکِس یی ہے نا، أکِس أکِس وٲڈَس، پَتہٕ یی ژےٚ ہُمہِ منٛز تہِ اَکھ وٲڈ۔ اچھا، اچھا، ٹھیٖک، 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 ٹھیٖک چھُ۔ پَکھ سا نیکسٹ۔ إشارةُ۔ رَتُ۔ إشارة، اگر رُکو تیٚلہِ گوٚو إشارة۔ نیکسٹ۔ أحمر۔ أحمر، أحمر، أحمر۔ بیٚیہِ چھُ۔ سيارة۔ دۄنوَے طریٖقہٕ پٔرِو۔ اَکھ گوٚو، اگر نہٕ ترٛاوُن آسہِ کینٛہہ، تیٚلہِ گوٚو فُل پَرُن۔ اگر ترٛاوُن آسہِ، سُہ طریٖقہٕ تہِ۔ آ۔ سيارة۔ سيارة۔ آ، نیکسٹ۔ شاحنة۔ شاحنة۔ بیٚیہِ چھُ۔ شاحنة۔ نیکسٹ۔ إشارةٌ، إشارة۔ إشا، إشا، شا، شا۔ اَتہِ تٔرِو تُہۍ فِکرِ پرٛٮ۪تھ کُنہِ وٲڈَس مخرج تہِ کیٛاہ چھُ۔ شا۔ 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 إشا۔ یہِ کٔرِو سونٛچنٕچ کوٗشِش کہِ کُس چیٖز چھُ رَلان تہٕ کَتھ چیٖزَس چھُ۔ تَتِنَس کٔرِو پاز، تِم حرف پَران۔ إش، شا۔ شا۔ إشارة۔ شا۔ شاحنة۔ إشا، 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 إشارة۔ نیکسٹ۔ یس۔ شمالٌ۔ پاز۔ شمال۔ شمال۔ نیکسٹ۔ طباشير۔ طباشير۔ طبا، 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 طباشي، طباشي، شير۔ طباشير، طباشير۔ نیکسٹ۔ صندوقٌ، صندوق۔ آ، گۄڈٕنیتھ ٲسِو کوٗشِش کران، یِم یِم ریڈ لیٹرز چھِ لیٖکھِتھ، یِمٕے سپریٹلی پرٕنۍ، سو that یہِ تہِ ترِ فِکرِ سپریٹلی تہٕ وٲڈن منٛز استعمال کرنس منٛز ما چھِ کانٛہہ ڈِفرنس گژھان۔ بیٚیہِ ییٚمہِ ساتہٕ الگ چھِ آسان، تَمہِ ساتہٕ چھَنہٕ زبر زیر کینٛہہ لیٖکھِتھ، تَمہِ ساتہٕ کۄس ساوُنٛڈ چھِ نیران؟ ییٚمہِ ساتہٕ زبر زیر، تَمہِ ساتہٕ کۄس ساوُنٛڈ چھِ نیران؟ آ۔ أصفرٌ۔ سوری۔ أصفرُ۔ أصفر۔ أصفرُ، أصفر۔ بے شک۔ نیکسٹ۔ رخصة، رخصة۔ آ، اَتنَس یی مُکمل رخصةٌ۔ سُہ چھُ صرف ہُمن وٲڈن، یِم زَن کلٲرٕز چھِ تِمنٕے یوت۔ رخصةٌ، رخصة۔ آ، نیکسٹ۔ بوصلةٌ، بوصلة۔ یس، نیکسٹ۔ أصفرُ، أصفر۔ آ، سوٗنٛچِو کیٛاہ رَلیو۔ أصفرُ، أصفر۔ وُٹھ چھِنہٕ بنٛد کَرٕنۍ کینٛہہ۔ أص، أص، فر، فر۔ أصفرُ، أصفر، أصفر۔ نیکسٹ۔ نافذةٌ، نافذة۔ نافذةٌ، نافذة۔ اَتھ وٲڈَس نِش کٔرِو تُہۍ سموٹ پاز، سو that یہِ گژھِ پوٗرٕ کلیئر۔ آ۔ نیکسٹ۔ حافلةٌ، حافلة۔ حافلةٌ، حافلة۔ نیکسٹ۔ موقفٌ، موقف۔ موقفٌ، موقف۔ پٔرِو سا لیٹرز سیپریٹلی یِم اَتھ منٛز ٲسۍ۔ اَکہِ اَکہِ نا؟ التدريب السابع۔ نہ، نہ، نہ۔ یُس یِہوٚے ایٚگزرسایز، اَتھ منٛز یِم ریڈ کلرس منٛز لیٹرز گۄڈٕنیتھ، یِم پٔرِو۔ را۔ آ۔ سوٗنٛچِو اَتِنَس کیٛاہ چھُ استعمال۔ را۔ را۔ زبان چھِ برونٛٹھ فولڈ گژھان۔ یہِ بیک سایڈ، ہاں، tip of the back side چھُ استعمال گژھان پیٚٹھمِس تالوَس کُنَتھ۔ را۔ گول چھِ راوُنٛڈ گژھان۔ را۔ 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 آ، نیکسٹ۔ شين۔ شیٖن۔ شیٖن۔ شیٖن چھِ أسۍ وٕچھان ییٚتہِ۔ اچھا۔ پٔکۍ تو بیٛاکھ۔ صاد۔ صاد۔ نیکسٹ۔ فا۔ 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 پَتہٕ اگر تُہۍ ہُتہِ سوٗنٛچِو، ہُتہِ درٛاے راہَس، را کِتھ کٲٹھۍ پوٚر؟ پٔرِو را پٲٹھۍ بیٚیہِ۔ را۔ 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 وۄنۍ زبرِ سان۔ را زبر۔ را۔ را۔ را زیر۔ رِ۔ را پیش۔ رُ۔ را، رِ، رُ۔ ییٚلہِ زبر آسہِ، پیش آسہِ، تیٚلہِ چھُ موٚٹ پَرُن، ٲس بوٚڑ بَناوُن۔ ییٚمہِ ساتہٕ زیر آسہِ، تَمہِ ساتہٕ آسہِ نیُک پَرُن۔ را، رِ، رُ۔ را، رِ، رُ۔ نیکسٹ۔ شیٖن۔ شیٖن۔ شیٖن زبر۔ شَ۔ شیٖن زیر۔ شیٖن پیش۔ شَ، شِ، شُ۔ شَ، شِ۔ شیٖن الف زبر۔ شا۔ شیٖن یا زیر۔ شیٖن واو پیش۔ شیٖن یا زبر۔ شیٖن یا زبر۔ شَے۔ شیٖن الف زبر۔ شا۔ یہِ توٚر فِکر؟ شیٖن واو زبر۔ شو۔ یِم آیہِ سٲری حروفِ لیٖن، حروفِ مدہ، حرکات۔ اچھا۔ شیٖن کھڑا زبر۔ شا۔ شیٖن کھڑا زیر۔ شیٖن الٹا پیش۔ شو۔ یِتھَے کٲٹھۍ بَنہِ باقیَن تہِ۔ صاد۔ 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 نہ چھُ یہِ سیٖن، نہ چھُ یہِ ثا۔ یہِ چھُ صاد۔ یہِ چھُ صاد۔ صاد۔ ترٛیش دامہ اکھ بوتل اگر آسہِ ہا ییٚتنَس۔ اچھا۔ صاد زبر ص، صاد زیر ص، صاد پیش ص، صاد کھڑا زبر صا، صاد کھڑا زیر صی، صاد الٹا پیش صو، صاد الف زبر صا، صاد واو پیش صو، صاد یا زیر صی، صاد الف زبر صا، صاد یا زبر صی، صاد یا زبر صی، صاد واو زبر صو۔ صاد واو زبر صو۔ Next word. فا۔ کیٛاہ چھُ یہِ؟ فا۔ فا۔ رِپیٖٹ۔ فا۔ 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 آ، وۄنۍ کٔرۍتو۔ فا زبر فا۔ فا زیر فِ۔ فا پیش فُ۔ فا الٹا پیش فُو۔ فا کھڑا زبر فا۔ فا کھڑی زیر فی۔ فا واو زبر فو۔ فا یا زیر فی۔ فا یا زبر فی۔ یہِ گوٚو کلیئر؟ ہاں۔ تہٕ یہِ اوس ایٚگزرسایز۔ اچھا، اَمہِ پتہٕ چھُ وۄنۍ سین التدریب السابع۔ التدریب اگر نہٕ ترٛاوو۔ آ، یہِ پٔرِو بیٚیہِ۔ التدریب۔ التدریب السابع۔ التدریب۔ بُس۔ التدریب السابع۔ اگر ترٛاوو؟ سابع۔ سابع۔ اچھا، اَتہِ نَس چھُ وۄنۍ اکھ ایٚگزرسایز۔ زٕ حرف چھِ، سین چھُ اکھ، بیٛاکھ چھُ صاد۔ سین، صاد۔ سین، صاد۔ یِمن دۄن حرفن یۄس ڈِفرنس چھِ، یہِ چھِ نٔنۍ کرٕنۍ یِمن وٲڈن منٛز۔ بِلکُل۔ اکھ گوٚو اللہم صل علی محمد، اے اللہ تعالیٰ رسول اکرم صلی اللہ علیہ وسلم پٮ۪ٹھ سوزی رحمت۔ رحمت۔ بیٛاکھ گوٚو یُس أسۍ پران چھِ، اللہم صل علی محمد، اے اللہ تعالیٰ، نعوذ باللہ، تلوار ژھٕن تُلِتھ نبی صلی اللہ علیہ وسلم۔ اکھ گوٚو سین، بیٛاکھ گوٚو صاد۔ یِمن دۄن چھِ ڈِفرنس۔ سین، صاد۔ سین، صاد۔ سین، صاد۔ پٔرۍتو وۄنۍ یِم وٲڈز۔ اَکہِ اَکہِ ہا؟ پَرٕ بہٕ گۄڈٕنیُک۔ صورة، صورة، سيف۔ او نا، ژٕ پَر ہُہ ہاے دۄیہِ لَٹہِ۔ آ۔ صورة، پَتہٕ پَر ترٛٲیِتھ۔ اچھا، ٹھیٖک۔ پَتہٕ بَناو پَتہٕ ہُہ ہاے سان۔ بے شک۔ پَر، پَر۔ اَکہِ لَٹہِ چھُ پَرُن ہُہ۔ آ، اَکہِ لَٹہِ چھُ پَرُن، مۄکلٲیِتھ چھےٚ، دۄیہِ لَٹہِ چھُ ترٛاوُن۔ صورة، صورة۔ آ، ٹھیٖک۔ گۄڈٕنیُک چھُ سیٖن، بیٚیہِ بوٗزِو۔ آ۔ اچھا، صادس پٮ۪ٹھ نا؟ آ۔ اکھ پَرِ ہُہ، بیٛاکھ پَرِ یَتھ منٛز، آ۔ دۄنوَے چھِ پَرٕنۍ at a time, at a time, so that difference گژھِ کلیئر۔ بوٗزتو۔ ٹھیٖک، ٹھیٖک۔ بوٗزتو یِتھ کٔنۍ۔ صورة، صورة، صاد۔ صاد۔ سیٖن، صاد۔ صورة، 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 صاد، سیٖن۔ صورة، آ، سیٖن چھُ نیُک، صاد چھُ موٚٹ۔ سیٖن وِزِ گژھِ پوٗرٕ، دۄنوٕنی وِزِ گژھِ سِٹی ہٕنٛز آواز۔ آ، مگر صاد وِزِ چھُ ٲس تھوڑا بوٚڑ بناوُن۔ صورة، صورة، صورة۔ صورة، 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 صاد، صورة۔ یہِ گوٚو کلیئر؟ Next word. سیف، صیف، سیف، صیف، صی، صی، صیف، سی، صی، سی، صی، سی، صی۔ چھا ڈِفرنس؟ آ، سیف، صیف۔ آ، پٔرۍتو، پٔرۍتو۔ Next word. دوٚیِم وٲڈ پٔرِو۔ بسمة۔ بسمة، بصمة۔ آ۔ بسمة، بصمة۔ بسمة، بصمة۔ بسمة، بصمة۔ البتہ یہِ تہِ چھُنہٕ بسمہ نہٕ کینٛہہ، سُہ بَنہِ ثا تیٚلہِ۔ آ۔ بسمہ، بصمہ۔ آ۔ بسمة، بصمة۔ آ، نیکسٹ وٲڈ۔ حسد۔ حسد۔ نہ، نہ، زبان چھَنہٕ۔ زبان وبان چھُنہٕ کِہیٖنۍ، وٕچھ۔ بسد، بصد۔ دۄنوٕنی یُس مخرج چھُ، سُہ چھُ، تقریباً۔ یِم چھِ دَنٛد۔ یِم چھِ دَنٛد۔ یِم چھِ دَنٛد، پیٚٹھِم دَنٛد، بٔنِم دَنٛد، منٛزَس چھِ یِمنٕے زبان اَنٕنۍ پٔتۍ کِنۍ۔ بِلکُل۔ زبان چھَنہٕ نٮ۪بر کَرٕنۍ اَتھ پٮ۪ٹھ کینٛہہ۔ اگر نٮ۪بر کَرِ، تَتہِ نیرِ ثا۔ سیٖن، صاد۔ سیٖن، صاد۔ صاد۔ تُہۍ پٔرِو اور اَتھ سۭتۍ سۭتۍ سوٗنٛچِو کیٛاہ چھُ ڈِفرنس یِمن۔ زبان رلاونہٕ وِزِ کیٛاہ چھُ ڈِفرنس؟ سیٖن، صاد۔ تُہۍ اگر وٕچھِو، دَنٛدَن پٔتۍ کِنۍ چھِ زبان منٛزَس یِوان اور سیٖن پرنہٕ وِزِ چھِ زبان زَن پھہلان، مگر صاد پرنہٕ وِزِ چھِ زبان زَن موٚٹ گژھان۔ سیٖن، صاد، صاد۔ اچھا۔ بسمہ، بصمہ۔ حسد، حصد۔ فسد، فصد۔ فسد، فصد۔ س، ص، س، ص۔ فسد، فصد۔ نیکسٹ۔ مس، مص۔ مس، مص۔ آ، مس۔ نہ، نہ۔ تُہۍ چھِو زبان نٮ۪بر کران۔ اَمہِ سۭتۍ چھُ غلط یِوان پرنہٕ۔ بیٚیہِ پٲٹھۍ۔ اَسہِ کُن وٕچھِو تہٕ رِپیٖٹ کٔرِو یہِ۔ نہ، وٕچھِو اَسہِ کُن۔ نہ، نہ۔ تُہۍ چھِو زبان نٮ۪بر کران۔ تھٲیِو زبٲنۍ پٮ۪ٹھ، زبان کٔرِو نٮ۪بر۔ تھٲیِو اَتھ پٮ۪ٹھ یہِ دَنٛد زورٕ پَہَن۔ زورٕ پَہَن۔ زورٕ پَہَن۔ یہِ چھُ اَمی موٗجوٗب، سو that زبانہِ لَگہِ سِگنَل، یہِ دِیہِ دٮ۪ماغَس سِگنَل، مےٚ چھَنہٕ نٮ۪بر کَرٕنۍ کینٛہہ۔ وٕچھ یہِ جِگرا، سِمپٕلی پَر ژٕ مسا۔ أنٛدٕرۍ کِنی، أنٛدٕرۍ۔ زیونہٕ۔ بیٚیہِ۔ اَکھ گٔے فرق۔ بیٚیہِ رَژھا چھِ کَرٕنۍ، مگر اوٚوَرآل واریاہ گٔے۔ مسا، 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 مسا بچے۔ بوٗزوا؟ تَلہٕ سا ژٕ پَر، وَن مسا، مسا بچے۔ نہ، ژٕ چھُکھ کٲشِر پٲٹھۍ کِتھ کٔنۍ چھِ وَنان، ژٕ وَن ایٚگزیکٹ تِتھ کٔنۍ۔ مسا، مسا۔ بس، یی چھُ۔ ژٕ وَن کَرٕے عربی، ژٕ مسا، مسا۔ آ، بیٚیہِ وَن سا یِہوٚے۔ مسا، مسا بچے۔ مسا، مسا، آ۔ یِتھ کٔنۍ ژٕ اَتھ منٛز چھُکھ نہٕ زبان نٮ۪بر کَران، یِتھَے کٔنۍ چھُنہٕ ہوٚتنَس کَرُن۔ پَکھ سا، پَر سا بیٚیہِ۔ وۄنۍ سا پَر سا وۄنۍ یہِ۔ وۄنۍ کوٚرُتھ بیٚیہِ تہِ۔ وۄنۍ اوٚنُتھ ٹھیٖک۔ آ، ٹھیٖک۔ زبان چھِ نٮ۪بر۔ بِلکُل نہٕ لایٹلی زَن آسہِ نہٕ کِہیٖنۍ کَران۔ پَکھ سا بیٚیہِ۔ مسا۔ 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 آ، نیکسٹ وۄنۍ۔ نہ، اَمہِ ساتہٕ تہِ نَے چھِ نٮ۪بر کَرنی۔ کِہیٖنۍ چھَنہٕ زیادٕ۔ اَمہِ ساتہٕ تہِ چھَنہٕ نٮ۪بر زبان کَرٕنۍ کینٛہہ۔ مگر صاد وِزِ چھُ تھوڑا ٲس بوٚڑ پَہَن بَناوُن۔ مسا، مسا۔ مس، آ، وۄنۍ پوٚر ژےٚ۔ آ، پرٛیکٹِس چھِ اَتھ بیٚیہِ کَرٕنۍ۔ نیکسٹ۔ سوٗسُن، سوٗسُن۔ آ، سیٖن، صاد۔ سوٗ، سوٗ۔ یہِ گوٚو کَتہِ؟ سوٗسُن، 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 سوٗسُن۔ ٲس چھُ سَموٹ بوٚڑ بَناوُن۔ سوٗسُن، سوٗسُن، سوٗ، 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 سُن۔ ہوس، سوٗ، سوٗ، سُن۔ نیکسٹ، سوٗ، سُن۔ یہِ گوٚو کلیئر؟ چھا ڈِفرنس چھا؟ نیکسٹ وٲڈ۔ سریٖرُن۔ سریٖرُن۔ صریٖرُن۔ صریٖرُن۔ سریٖر۔ سریٖر۔ صریٖر۔ گوٚو کلیئر؟ نیکسٹ۔ التدریب الثامن۔ التدریب۔ ہاں؟ اَڑٮ۪ن وٲڈَن ہُنٛد اَسہِ میٖنِنٛگ پَے۔ نہ، اَتہِ نہ چھُنہٕ میٖنِنٛگ، اَتہِ نہ چھُنہٕ اَسہِ مقصد تہِ، اَتہِ نہ چھُ ڈِفرنس۔ یُس میٖنِنٛگ، سُہ کَرو أسۍ الگ تہِ پَتہٕ، چوٗنٛکہِ اَتہِ نہ چھُ اَمہِ موٗجوٗب مقصد، اگر سُہ گژھِ، تیٚلہِ گژھِ تھوڑا بورِنٛگ تہٕ ڈایوٲرٹ۔ اَصلی یُس اَتہِ نَس ایٚگزرسایزِ ہُنٛد مقصد چھُ، حالَس کَرو أسۍ تَتھ پٮ۪ٹھ فوکس۔ اچھا، نَتہٕ گژھِ یہِ پَتہٕ لینٛگتھی تھوڑا۔ اور اَمہِ پَتہٕ چھُ التدریب الثامن، التدریب الثامن، ایٹتھ ایٚگزرسایز۔ ثامن۔ اچھا، پٔکۍتو۔ قف إلى الشرق۔ قف إلى الشرق۔ Stop towards the east. قف، سٹاپ۔ إلى الشرق، towards the east. رُک سا، یہِ کُن مشرقس کُن۔ سر إلى الجنوب۔ Go towards the south. استعد إلى الغرب۔ تیار روز۔ Be ready towards the west. مغربس کُن روز تیار۔ سر إلى الشمال۔ نیر سا۔ Go to the north and towards the. یہِ توٚر فِکرِ؟ شمال نارتھ، شرق ایسٹ، غرب ویسٹ، جنوب ساؤتھ۔ التدریب التاسع۔ التدریب التاسع۔ تاسع۔ اچھا، ناینتھ ایٚگزرسایز۔ وۄنۍ ہیٚچھناو یہِ میٖم یُس زَن چھُ۔ آ، لیکھُن کِتھ کٲٹھۍ چھُ یہِ؟ زبرِ سۭتۍ، زیرِ سۭتۍ تہٕ پیشہِ سۭتۍ۔ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ رلٲیِتھ آسہِ، تَمہِ ساتہٕ کِتھ کٲٹھۍ یی پرنہٕ؟ زبرِ سۭتۍ، زیرِ سۭتۍ۔ زبر، زیر، پیش کیٛاہ چھُ؟ یِم چھِ شارٹ واویلز عربیَس منٛز۔ اچھا، ییٚمہِ ساتہٕ الگ آسہِ حرف، تَمہِ ساتہٕ نیرِ الگ آواز، ییٚمہِ ساتہٕ واویل سۭتۍ آسہِ، تَمہِ ساتہٕ نیرِ الگ آواز۔ مثال کیٛاہ؟ میٖم، میٖم۔ کیٛاہ چھُ رلان؟ پٔرِو، تُہۍ پٔرِو، تُہۍ یِتھ کٲٹھۍ تُہۍ میٖم۔ وُٹھ رلہِ أنٛدرِم۔ تی رلہِ؟ اچھا۔ وُٹھ رلہِ میٖم۔ کیٛاہ چھِ دَپان؟ میٖم۔ نیٚبرِم وُٹھ رلہِ۔ اچھا۔ اچھا۔ میٖم۔ میٖم۔ اچھا۔ وۄنۍ ییٚمہِ ساتہٕ اَتھ میٖمَس زبر دِمو، وۄنۍ وٕچھو کیٛاہ نیرِ آواز۔ اوٚتام کیٛاہ اوس؟ میٖم۔ وۄنۍ کیٛاہ؟ میٖم زبر۔ وۄنۍ درٛاو مَ۔ واویل سۭتۍ گٔے آواز چینج۔ میٖم زیر مِ۔ میٖم پیش مُ۔ یہِ تور پھِرِ۔ مَ، مِ، مُ۔ مَ، مِ، مُ۔ مَ، مِ، مُ۔ یہِ گوٚو کٕلیر؟ آ۔ وۄنۍ چھُ ییٚتنَس مَکتَب۔ مِس، مَ۔ بوٗزِو۔ مَکتَب۔ مِس، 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 مِس۔ طَرَ۔ مُدَرِّس۔ مُ۔ دَرِّس۔ مُ، مُ، مُ۔ اَسہِ چھُ فوکس اَتہِ نَس مُہَس پٮ۪ٹھ۔ مُدَرِّس، مُدَرِّس۔ التدريب العاشر، 10th exercise. عاشر، 10th exercise, یَتھ منٛز چھُ اَسہِ با ہیٚچھُن لیکھُن۔ اگر با یی منٛز گۄڈٕنٮ۪تھ، تیٚلہِ کِتھ کٲٹھۍ لیکھون؟ اگر با یی منٛزس، تیٚلہِ کِتھ کٲٹھۍ لیکھو؟ اگر با یی لاسٹس، تیٚلہِ کِتھ کٲٹھۍ لیکھو؟ وٲڈس گۄڈٕنٮ۪تھ یی، تیٚلہِ کِتھ کٲٹھۍ لیکھو؟ وٲڈس منٛزس یی با لیٹر، تیٚلہِ کِتھ کٲٹھۍ لیکھو؟ لاسٹس یی، تیٚلہِ کِتھ کٲٹھۍ لیکھو؟ لاسٹس یی سپریٹ، تیٚلہِ کِتھ کٲٹھۍ لیکھو؟ لاسٹس یی جوینڈ تہٕ کُنہِ حرفس، کُنہِ وٲڈس سۭتۍ، تیٚلہِ کِتھ کٲٹھۍ لیکھو؟ تی چھُ اَتہِ نَس لیکھِتھ، بطاقہ، سبورہ، مکتب، کتاب۔ بطاقہس منٛز آو با رلٲیِتھ گۄڈٕنٮ۪تھ، ہافٕے آو لیکھنہٕ۔ پرٛٮ۪تھ کُنہِ گوٚو، با چھِ ڈِفرنٹ شیپٕز چھِ ہیٚچھناوان اَسہِ۔ یہِ توٚر فِکرِ؟ آ۔ با کِتھ کٲٹھۍ ہیٚکہِ ٲسِتھ، یہِ چھُنہٕ خیال۔ اَمہِ پَتہٕ چھُ التدریب الحادی عشر، حادی عشر، 11th exercise. 11th exercise چھُ اَسہِ ہیٚچھناوان با کِتھ کٲٹھۍ چھُ وۄنۍ لیکھُن۔ یہِ چھِ رایٹِنٛگ پرٛٮ۪کٹِس۔ با کِتھ کٲٹھۍ؟ با لیکھنہٕ خٲطرٕ گۄڈٕنٮ۪تھ چھُ اَکھ لاین دِنۍ، پَتہٕ دوٚیِم مٔنٛزِم لاین، پَتہٕ یورٕچ بیٛاکھ سایڈٕچ لاین۔ تہٕ یہِ مۄکلیو یہِ اَکھ لیسن أتھۍ سۭتۍ۔ چلو، اَتھ گوٚو اوٚتُے تام، اِنشاء اللہ کٔرِو تُہۍ نیکسٹ کِتاب نٮ۪بر۔